تُہۍ کٔرۍتو تفکر، نہیں ہے تجھ میں ایثارِ اسماعیل جیسا، ممکن نہیں تو غلامی کے شکنجے میں ہوتا۔ شٲعر وَنان، دَپان، اگرے ژےٚ حضرت اسماعیل سُنٛد جذبہٕ آسہِ نا، ژٕ آسَکھ نہٕ تیٚلہِ غلٲمی ہٕنٛدِس شِکنجَس منٛز، ژٕ آسَکھ نہٕ غلٲمی ہٕنٛدِس شِکنجَس منٛز۔ بیٚیہِ چھِ مُسلمانَن وٕنکیٚس بٔڑ بارٕ، یہِ گژھِ یہِ کَتھ یاد تھاوٕنۍ، حکومت کے بدلنے سے حالات نہیں بدلتے۔ حکوٗمت کۄس تہِ ییٖتن، حالات چھِنہٕ بدلان، اعمال کے بدلنے سے حالات بدلتے ہیں۔ عملہِ سۭتۍ چھِ حالات بدلان، حکوٗمت بدلنہٕ سۭتۍ چھِنہٕ حالات بدلان بِلکُل کِہیٖنۍ۔ عملہِ سۭتۍ چھِ حالات بدلان۔ یہِ بے حٮ۪س قوم چھُنہ آسان، یُس بے حٮ۪س قوم چھُ آسان، زِندٕ قوم چھُ تدبیٖر کران، مُردٕ قوم چھُ شکایت کران ہمیشہٕ۔ یُس زِندٕ قوم چھُ آسان، سُہ چھُ آسان تدبیٖر کران، اَمہِ بے کسی کٔشیٖرِ سۭتۍ کَپٲرۍ نیرو أسۍ نٮ۪بر اَمہِ منٛز۔ یۄس یہِ غلٲمی چھِ، اَمہِ منٛز کِتھ پٲٹھۍ أسۍ نیرو نٮ۪بر؟ مگر یُس یہِ مُردٕ قوم چھُنہ آسان، یہِ چھُ آسان کران خٲلی کیٛاہ؟ یہِ چھُ آسان شکایت کران۔ ییٚلہِ أسۍ أمِس کوترَس ژھٕنو نا پَر ژٔٹِتھ، برٛٲر تہِ چھِ تٔمۍ سُنٛد پَتہٕ شِکار کران۔ برٛٲر تہِ چھِ تٔمۍ سٕنٛز شِکایت کران۔ ییٚلہِ ژٕ درُست آسکھ، کٲنٛسہِ ہٕنٛز مجال چھَنہٕ سُہ کیٛاہ ہیٚکہِ چون شِکار کٔرِتھ۔ مگر کٲم چھِ، ژٕ گژھکھ کیٛاہ آسُن؟ درُست آسُن۔ الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله. الله أكبر، الله أكبر، ولله الحمد. محترم حاضرین کرام، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تُہۍ سٲلِم چھِو زانان زِ آز چھُ ذی الحجُک 10ہِم تٲریٖخ۔ ذی الحجُک 10ہِم تٲریٖخ چھُ، یَتھ منٛز چھِ رسوٗماتِ حج حٲج صٲب خانہ کعبس اندر وٕنکیٚس ادا کران۔ اور یَتھ دۄہس پٮ۪ٹھ چھِ اکھ عظیٖم الشان عبادت تِم کران، سُہ چھُ قۄربٲنی ہٕنٛز عبادت۔ اگرچہِ أسۍ خانہ کعبس حج کرنہٕ خٲطرٕ چھِنہٕ تور آسان گٔمٕتۍ کینٛہہ، البتہ تِمن سۭتۍ مشابہت کرنہٕ خٲطرٕ چھِ اَسہِ اسلام ونان، شریعت ونان کہِ ییٚلہِ ہسا ذی الحجُک ژٔنٛدٕر آسہِ یِوان أتھۍ، تَمہِ ساتہٕ گژھن نہٕ پتہٕ نَم تُلٕنۍ تھوٚد کِہیٖنۍ۔ گوٚو، اَسہِ چھِ گژھان حٲج صٲبن ہٕنٛدۍ تِم احکام نٲفذ۔ تہٕ یَتھ منٛز یۄس عظیٖم الشان أسۍ عبادت چھِ کران، سۄ چھِ قۄربٲنی۔ اور اَتھ قۄربٲنی ہٕنٛز نسبت چھِ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس کُن۔ توے کوٚر رسول اللہ صلی اللہ علیہ وسلمو بیان، صحابو ییٚلہِ سوال کوٚر، ما هذه الأضحية یا رسول اللہ؟ پیغمبر صٲب صلی اللہ علیہ وسلم، اَسہِ ؤنۍتو یہِ قۄربٲنی کیٛاہ چھِ؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو تِمن، سنة أبيكم إبراهيم، یہِ چھُ تُہنٛدِس آب و اجداد حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز سُنت۔ اور حضرت ابراہیم علیہ الصلوۃ والسلامس متعلق چھُ قرآن مجید بیان کران، اللہ تعالیٰ بیان کران کٲنٛسہِ پیغمبرس متعلق کہِ سُہ چھُ تُہنٛدِ خٲطرٕ اسوہ حسنہ، مگر حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس متعلق اللہ تعالیٰ فرمان، لقد كان لكم أسوة حسنة في إبراهيم والذين معه۔ تُہنٛدِ خٲطرٕ چھُ بہتریٖن لایف سٹایل، بہتریٖن نموٗنہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ گوٚو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز زندگی یۄس چھِ، سۄ چھِ آزمٲیشو سۭتۍ بٔرِتھ۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز زندگی پٮ۪ٹھ ییٚلہِ أسۍ نظر چھِ ترٛاوان، اَتھ منٛز چھِ ہَتہٕ بٔدۍ شعبہٕ سانہِ خٲطرٕ، یَتھ منٛز اَسہِ رہنمٲیی چھِ میلان۔ مگر حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد اکھ نۄقطہٕ، یُس اکھ گوشہٕ چھُ تُہنٛدِ سیٖرتُک، سُہ چھُ کہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ غور و فِکرَس خٲطرٕ قومَس اُبھاران۔ گوٚو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ گریٹ تھنکر، یُس سونٛچنَس پٮ۪ٹھ چھُ قومَس مجبوٗر کران۔ اکھ سیٖرتُک گوشہٕ چھُ یہِ تہِ کہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ قومَس سونٛچناونَس پٮ۪ٹھ مجبوٗر کران کہِ تُہۍ کٔرۍتو غور و فِکر، تُہۍ سوٗنٛچتو۔ ییٚلہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام وُنہِ چھُ لۄکٹُے آسان، یہِ چھُ مٲلِس وَنان، میانہِ بابہٕ صٲبہ، أمِس اوس بُت، مول یُس اوس، سُہ اوس بُت چھِکان، سُہ اوس بُت بَناوان پانَے۔ دوٚپُس، مےٚ وَن بابہٕ صٲبہٕ، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، یِم أسۍ یہِ بُت چھِ، یِم چھِنہٕ أسۍ پنٛنیوٕے اَتھو سۭتۍ بَناوان، یِم کِتھ پٲٹھۍ ہٮ۪کَن سٲنۍ خۄداے بَنٲوِتھ؟ گوٚو گۄڈٕنیُکُے چیٖز، سُہ چھُ مٲلِس تہِ کران سونٛچنَس پٮ۪ٹھ مجبوٗر کہِ ژٕ سونٛچ تہٕ یِم کِتھ پٲٹھۍ ہٮ۪کَن سٲنۍ خۄداے ٲسِتھ؟ یا أبت لم تعبد ما لا يسمع ولا يبصر ولا يغني عنك شيئا۔ اے میانہِ بابہٕ صٲبہٕ، ژٕ کیٛازِ چھُکھ تِمَن چیٖزَن منٛگان یِم نہٕ وٕچھان چھِ، یِم نہٕ بوزان چھِ، یِم نہٕ کِہیٖنۍ ہٮ۪کَن دِتھ؟ گۄڈٕنیُکُے چیٖز، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سونٛچنَس پٮ۪ٹھ کران کوٗشِش۔ گریٹ تھنکر حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ پتہٕ ییٚلہِ اَتھ قومَس اندر عیٖد ہُنٛد دۄہ چھُ یِوان، ییٚلہِ یِم عیٖد مناونہٕ خٲطرٕ بستی اندر نٮ۪بر چھِ نیران، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام یِوان یِمن بُتن کُن۔ فراغ إلى آلهتهم، پتہٕ چھُ متوجہ گژھان یِمن بُتن کُن۔ ما لكم لا تنطقون، تۄہہِ کیٛاہ چھُو گوٚمُت، تُہۍ چھِو نہٕ کتھا وتھا کران کِہیٖنۍ؟ یُس تۄہہِ یہِ کھٮ۪ن چھُو برونٛہہ کنہِ، یہِ کیٛازِ چھِو نہٕ کھٮ۪وان کِہیٖنۍ تُہۍ؟ اَمہِ پَتہٕ چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام تَبَر تُلان اور دستِ مُبارکہٕ سۭتۍ یِم سٲلِم بُت ژھٕنان پَتھر کٔرِتھ، پاش پاش ژھٕنان یِم بُت کٔرِتھ۔ اور پَتہٕ ییٚلہِ قوم عیٖد مَنٲیِتھ واپَس آو پننہِ بستی اندر، یِمو یوٚژھ کہِ أسۍ کَرہاو یِمَن بُتَن ہٕنٛز عبادت خۄدایَس بغٲر یِمَن منٛگان ٲسۍ۔ اَتہِ چھِ یِم وٕچھان، یِم بُت چھِ سٲلِم پَتھر پیٚمٕتۍ۔ یِم چھِ سوال کران، اَسہِ ہسا بوٗز أکِس نوجوانَس مُتعلِق، ییٚمِس ناو چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ سُہ اوس بُرٕ یِمَن بُتَن وَنان۔ یِم چھِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامَس اَتھ جایہِ اَنان، وَنان چھِ، ژےٚ کوٚرتھٕ یِمَن بُتَن سۭتۍ یہِ حشر؟ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ یِمَن وَنان، بل فعل کبیرہم، یہِ کٲم آسیو أمۍ بٔڑۍ بُتَن کٔرمٕژ۔ یہِ قوم ووٚتھ أمِس واپس، دوٚپُس، یہِ بوٚڑ بُت چھُ، یِم کَتہِ چھِ ہٮ۪کان اورٕ یورٕ پٔکِتھ؟ دوٚپُس، تیٚلہِ کیٛازِ چھُ یِمَن منٛگان؟ اگر نہٕ یہِ پٔکِتھ چھُ اورٕ یورٕ ہٮ۪کان، تیٚلہِ کیٛازِ چھُ یِمَن منٛگان؟ اَصٕل اوس حضرت ابراہیم علیہ الصلوۃ والسلام، اگر سُہ یژھِ ہا، سُہ ژھٕنہِ ہا سارنٕے بُتَن پاش پاش کٔرِتھ، مگر اَکھ بُت تھوٚو تٔمۍ اَمہِ خٲطرٕ اَتٮ۪ن موٗجوٗد، تاکہِ یِم کَرَن غور و فِکر، یِم سونٛچَن۔ أہٕنٛدِ غور و فِکر کَرَن یِم، أہٕنٛدِس یُس یہِ دٮ۪ماغ یِمَن بنٛد چھُ گوٚمُت، یہِ گژھِ یَلہٕ۔ یہِ قوم کَرِ غور و فِکر کہِ یِم بُت ہٮ۪کَن نہٕ اللہ تعالیٰ ہَس بغٲر، یِمَن تہِ أسۍ منٛگان چھِ، یِم ہٮ۪کَن نہٕ کِہیٖنۍ کٔرِتھ۔ اور حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام وَنان کہِ یہِ ہسا یہِ کٲم آسیو کٔرمٕژ کٔمۍ، یہِ آسیو بٔڑۍ بُتَن کٔرمٕژ۔ تاکہِ قوم کیٛاہ کَرِ، یہِ کَرِ غور و فِکر، یہِ سونٛچہِ یہِ قوم۔ اَمہِ پَتہٕ چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اللہ تعالیٰ ہَس مُتعلِق غور و فِکر کَران، میون خۄداے کُس ہیٚکہِ ٲسِتھ؟ اَمہِ پَتہٕ چھُ حضرت ابراہیم تارک وٕچھان، دَپان، یہِ ہیٚکہِ مےٚ، ھذا ربی، یہِ ہیٚکہِ میون خۄداے ٲسِتھ۔ مگر ییٚلہِ یِم تارک صبح پھوٚل، یِم تارک گٔے غٲب، حضرت ابراہیم چھُ وَنان، یِم ہٮ۪کَن نہٕ میون رۄب ٲسِتھ۔ اَمہِ پَتہٕ چھُ بیٛاکھ چیٖز، ییٚلہِ زوٗن چھِ کھسان، حضرت ابراہیم وَنان کہِ زوٗن ہیٚکہِ میون خۄداے ٲسِتھ۔ مگر ییٚلہِ زوٗن تہِ لوسے، حضرت ابراہیم علیہ الصلوۃ والسلام وَنان، یہِ ہیٚکہِ نہٕ میون خۄداے ٲسِتھ یُس غٲب گژھِ۔ اَمہِ پَتہٕ چھُ آفتاب کھسان، حضرت ابراہیم وَنان، یہِ ہیٚکہِ میون خۄداے ٲسِتھ۔ لیکن آفتاب ییٚلہِ غٲب گژھان، حضرت ابراہیم وَنان، یہِ تہِ ہیٚکہِ نہٕ میون خۄداے ٲسِتھ بِلکُل کِہیٖنۍ۔ اَمہِ پَتہٕ چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اللہ تعالیٰ ہَس مُتعلِق فرمان، ان اللہ حی لا یموت، اللہ تعالیٰ یُس چھُ، یہِ چھُ زِندٕ، تٔمِس ہیٚکہِ نہٕ موت یِتھ۔ گوٚو خۄداے ہٮ۪کو أسۍ سُے مٲنِتھ یُس زِندٕ آسہِ، ییٚمِس نہٕ موت یِیہِ کِہیٖنۍ یِتھ۔ اَمہِ پَتہٕ چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام وقتہٕ کِس بادشاہَس، وقتہٕ کِس نمروٗدَس سونٛچنہٕ خٲطرٕ تیار کران کہِ ژٕ کر تہٕ غور فِکر۔ سُہ گوٚو یِتھ کٔنۍ کہِ حضرت ابراہیمَس چھُ وَنان نمروٗد، دَپان چھُس، ژٕ وَن خۄداے سُنٛد صفت، خۄداے سُنٛد تعارُف وَن ژٕ، چون خۄداے کیٛاہ ہیٚکہِ کٔرِتھ؟ حضرت ابراہیم علیہ الصلوۃ والسلام یُس وَنان، میون خۄداے چھُ، سُہ چھُ زِندٕ کران تہٕ بیٚیہِ چھُ سُہ ماران، سُہ چھُ بٮ۪مارَن شفا دِوان۔ یہِ بادشاہ چھُس وَنان نمروٗد، یہِ ہٮ۪کہٕ بہٕ تہِ کٔرِتھ۔ یہِ چھُ أکِس بے گۄناہَس اَنان وَتہِ پٮ۪ٹھ، یُس پَکان اوس، أمِس چھُ ژھٕنان قتل کٔرِتھ۔ اور ییٚمِس سزائے موت اوس جیلَس منٛز، أمِس چھُ ژھٕنان یَلہٕ، دَپان چھُ، یہِ کٲم ہٮ۪کہٕ بہٕ تہِ کٔرِتھ۔ حضرت ابراہیم علیہ الصلوۃ والسلام أمِس نمروٗدَس تہِ سونٛچنَس پٮ۪ٹھ تیار کران، دَپان چھُس، میون خۄداے چھُ سُہ خۄداے یُس مشرق کِنۍ چھُ آفتاب کھالان۔ فیأتہ من المغرب، ژٕ کھال کَپٲرۍ یہِ؟ مغرب کِنۍ، اگرے ژٕ خۄداے چھُکھ۔ اور قرآن چھُ وَنان کہِ نمروٗدَس گٔے خاموشی۔ گوٚو نمروٗدَس تہِ چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام مجبوٗر کران سونٛچنہٕ خٲطرٕ، ژٕ کر تہٕ غور فِکر۔ گوٚو حضرت ابراہیم یُس چھُ گریٹ تھنکر، یہِ چھُ غور فِکرَس پٮ۪ٹھ اَسہِ اُباران۔ تُہۍ کٔرۍتو غور فِکر کائناتَس پٮ۪ٹھ، خۄدایَس مُتعلِق، یۄس یہِ کرٛییشن چھِ اللہ تعالیٰ ہن بنٲومٕژ، اَتھ پٮ۪ٹھ کٔرۍتو غور فِکر۔ اَمہِ پَتہٕ چھُ یہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام قومَس وَنان، قوم چھُ أمِس در جواب اورٕ وَنان، وجدنا آباءنا، اَسہِ وٕچھ پَنٕنۍ آبا اجداد یی کران۔ آز تہِ اگر أسۍ کٲنٛسہِ کینٛہہ وَنو حقٕچ کَتھ، سُہ چھُ وَنان، مےٚ اوس نا مول کران یی۔ یِہوٚے جواب ووٚن حضرت ابراہیم سٕنٛدۍ قومَن، دوٚپُس، وجدنا آباءنا، سٲنۍ آبا اجداد تہِ ٲسۍ یی کران۔ اور یہِ گژھِ یاد تھاوٕنۍ، ییٚلہِ جذبٲتیت پٮ۪ٹھ دٮ۪ماغَس پٮ۪ٹھ حٲیِل چھِنہ گژھان، سُہ دٮ۪ماغ چھُنہٕ پَتہٕ غور فِکر کران۔ ییٚلہِ تَتھ پٮ۪ٹھ جذبات غٲلب گژھان، ییٚلہِ تِمَن جذبات غٲلب گٔے، تِمو ہیوٚک نہٕ پَتہٕ غور فِکر کٔرِتھ بِلکُل کِہیٖنۍ۔ گوٚو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اَسہِ اُباران ییٚمہِ خٲطرٕ کہِ تُہۍ کٔرِو غور فِکر۔ غور فِکر، تدبر، تفکر، یہِ چھِ بٔڑ اَکھ عبادت، یَتھ مُتعلِق اَسہِ قرآن چھُ اُباران۔ افلا تدبرون القرآن، تُہۍ چھِو نا غور فِکر کران قرآنَس پٮ۪ٹھ؟ قرآن چھُنہٕ اَسہِ وَنان، افلا یقرؤون القرآن، تُہۍ چھِو نا قرآن پَران؟ بلکہِ قرآن چھُ وَنان، افلا تدبرون القرآن، تُہۍ چھِو نا قرآنَس پٮ۪ٹھ غور فِکر کران؟ تیٚلہِ گوٚژھ قرآن وَنُن، تُہۍ چھِو نا قرآن پَران کِہیٖنۍ، مگر خۄداے تعالیٰ وَنان، تُہۍ چھِو نا غور فِکر کران کَتھ پٮ۪ٹھ؟ قرآنَس پٮ۪ٹھ۔ ییٚلہِ ژٕ قرآنِ مجیٖد پَرَکھ نا، یِمَے جھگڑٕ تہٕ مسلہٕ تہٕ مسٲیِل چھِ وٕنکیٚس، یِم سٲلِم ہٹَن۔ چاہے سُہ ٲٹھَن ہُنٛد ٲسۍتَن، 20ن ہُنٛد ٲسۍتَن، رفع الیدین کَرُن چھا یا نہ چھا کَرُن، آمیٖن بالجہر چھا کَرُن کِنہٕ سِرَن چھُ کَرُن، یِم مسلہٕ چھُنہٕ قرآنِ مجیٖد چھیڑٲنی۔ ییٚلہِ تہِ کانٛہہ یہِ مسلہٕ آسہِ تُلان، تٔمِس گژھِ گۄڈٕنٮ۪تھ یہِ وَنُن، ژےٚ چھُتھا قرآن شریٖف پوٚرمُت؟ ژےٚ چھا ناظرہ قرآن شریٖف تگان؟ ژےٚ چھا قرآنَس ترجمہٕ پوٚرمُت؟ ژےٚ چھا تفسیٖر قرآنَس پٮ۪ٹھ کوٚرمُت؟ ژےٚ چھا غور فِکر، تدبر، تفکر قرآنَس پٮ۪ٹھ کوٚرمُت؟ یِم چیٖز خٲطرٕ چھُنہٕ اُباران اَسہِ قرآن کینٛہہ فقہی مسلہٕ۔ قرآن چھُ اَسہِ وَنان، افلا تدبرون القرآن۔ حضرت ابراہیم تہِ یی ونان، تُہۍ کٔرۍتو غور و فکر، تُہۍ سوٗنٛچتو۔ کٲشرِس منٛز چھِ کہاوت دپان، ژھوٚرُے بانہٕ یُس چھُ آسان، سُہ چھُ زیادٕ رَزان۔ ییٚلہِ نہٕ اَسہِ قرآنُک فہم چھُ آسان کِہیٖنۍ، پتہٕ چھِ أسۍ تِم مسلہٕ تُلان، یَتھ نہٕ اسلامس منٛز جاے چھِ تیٖژاہ آسان۔ یِم تہِ یِم مسٲیِل چھِ، یِمن پٮ۪ٹھ أسۍ وٕنکیٚس مُناظرٕ چھِ گژھان، یہِ چھُ، مٲنۍتو تُہۍ، یہِ چھِ بِلڈِنٛگ، یہِ چھُ ژوٗرِم پوہر۔ ژۄن پوہرن ہٕنٛز بِلڈِنٛگ چھِ، أسۍ چھِ ژوٗرمِس پوہرس پٮ۪ٹھ کھسان۔ ژوٗرمِس پوہرٕکۍ ڈِسکشن چھِ أسۍ کران۔ حالانکہ قرآن چھُنہٕ یِم ڈِسکشن کران۔ قرآن چھُ ونان، ژٕ کر تہٕ پنُن عقیٖدٕ درست، ژٕ کر تہٕ پنٕنۍ عمل درست۔ حسن بصری رحمۃ اللہ علیہ فرماوان، أمِس کوٚر أکۍ سوال، دوٚپنَس، ظہرس تہٕ عصرس درمیان پرا بہٕ عبادت؟ دوٚپنَس، نہ، عبادت چھَنہٕ یُتُے یوت کینٛہہ رکوع تہٕ سجوٗد کرٕنۍ، بلکہِ عبادت چھِ یہِ تہِ تفکر تہٕ تدبر کرُن۔ یہِ تہِ چھِ عبادت۔ یہِ تہِ ہسا چھِ عبادت، ییٚلہِ ژٕ تفکر تہٕ تفکر کرکھ۔ مگر سون جوان، سون مسلمان چھُ وٕنکیٚس تفکر تہٕ تدبر کرنہٕ خٲطرٕ تیار؟ اگر أمِس کسب آسہِ نا ہیٚچھُن، چاہے دٔسِل کٲم ٲسۍتن، چھانہٕ کٲم ٲسۍتن، انجینئرنگ ٲسۍتن، ڈاکٹرنگ ٲسۍتن أمِس ہیٚچھِنۍ، أمِس بیالجی تہٕ کیمسٹری تہٕ فزکس ٲسۍتن پرٕنۍ، تتھ خٲطرٕ چھُ أمِس اصل دٮ۪ماغ تہِ تیز آسان اور اتھ خٲطرٕ چھُ آسان أمِس ٹایم تہِ۔ مگر ییٚلہِ قرآن چھُ یِوان، یہِ چھُ ونان، بہٕ چھُس نا، مےٚ کتہِ چھُ تگان یہِ، بہٕ چھُس نا بے عمل، بہٕ چھُس نا بے علم، مےٚ چھُنہٕ پتہ، بہٕ چھُس جٲہِل۔ قرآنس برونٛہہ کنہِ چھُ وَنان، بہٕ کیٛاہ چھُس؟ بہٕ چھُس جٲہِل۔ یہِ چھُ پنُن دٮ۪ماغ کران اتٮ۪ن ساکت۔ ییٖژاہ غفلت أسۍ دیٖن کِس معاملس منٛز چھِنہ کران، اگر أسۍ 1% تہِ کرو نا دُنیٲیی معاملن منٛز، اکھ گٲنٛٹہٕ تہِ ہیٚکہِ نہٕ نِتھ، اکھ رٮ۪تھ کیٛاہ گوٚو، اکھ ہفتہٕ، اکھ گٲنٛٹہٕ تہِ ہیٚکہِ نہٕ اَسہِ نیٖرِتھ کِہیٖنۍ۔ ییٖژاہ غفلت أسۍ دیٖن کِس معاملس منٛز چھِ کران۔ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام فرمان، ترٛٮ۪ن چیٖزن منٛز چھُ خٲر۔ گۄڈٕنیُکُے چیٖز، تُہنٛدِس بولنس منٛز، ییٚلہِ تُہۍ کتھ کٔرِو، مگر سۄ کتھ گژھِ آسٕنۍ دیٖنہٕ خٲطرٕ، تیٚلہِ چھُ تتھ منٛز خٲر۔ نمبر 2، تُہُنٛد وٕچھُن، ییٚلہِ تُہۍ وٕچھِو، کمہِ خٲطرٕ؟ عبرت خٲطرٕ۔ سُہ وٕچھُن تُہُنٛد تہِ، سُہ تہِ، تتھ منٛز تہِ چھُ خٲر۔ تُہُنٛد خاموش روزُن، ییٚلہِ سۄ خاموشی آسہِ ییٚمہِ خٲطرٕ؟ عبرت خٲطرٕ، تیٚلہِ چھُ تتھ منٛز تہِ تُہنٛدِ خٲطرٕ خٲر۔ تہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اَسہِ اُباران ییٚمہِ خٲطرٕ تہِ، تُہۍ کٔرۍتو غور فکر، تُہنٛدِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ کیٛاہ أسۍ چھا آمٕتۍ ییٚمی ییٚتہِ خٲطرٕ کہِ اَسہِ چھِ خٲلی پونٛسہٕ ییٚتہِ کماوٕنۍ، کھیوٚن چیوٚن بس؟ یِم کامہِ چھِ جانور تہِ کران، کھیوٚن چیوٚن، یہِ کٲم چھِ جانورس۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اَسہِ اُباران اَمہِ خٲطرٕ کہِ تُہۍ کٔرۍتو کیٛاہ؟ تفکر، تدبر تہٕ غور فکر کٔرۍتو۔ تُہنٛدِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ حضرت علی رضی اللہ تعالیٰ عنہ فرماوان، یقیناً تتھ عملہِ منٛز چھُنہٕ خٲر کِہیٖنۍ، یتھ عملہِ پتہٕ کنہِ پٔتۍ کِنۍ علم آسہِ۔ اور تتھ علمس منٛز چھُنہٕ خٲر کِہیٖنۍ، یتھ علمس نہٕ پٔتۍ کِنۍ تدبر تہٕ تفکر آسہِ کِہیٖنۍ۔ تتھ منٛز چھُنہٕ کٕہٕنۍ تہِ خٲر۔ گوٚو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اَسہِ اُباران، غور فکر کٔرۍتو۔ مگر تُہۍ وٕچھِو سون ماحول کیٛاہ چھُ آز آمُت بناونہٕ۔ اگر أسۍ جِم یا ایٚگزرسایز آسو نا کران، تتھ تہِ چھُ آسان پٔتۍ کِنۍ بیک گراوُنٛڈس کیٛاہ چلان؟ میوٗزِک چلان۔ سُہ کَمہِ موٗجوٗب چھُ آسان سُہ میوٗزِک چلان؟ تاکہِ یِم کرن نہٕ غور فکر، تفکر کرن یِم کِہیٖنۍ۔ اگر أسۍ کٲم تہِ کرو، تتھ تہِ لاگو أسۍ کینٛہہ رِکارڈ یا بدل کینٛہہ، تاکہِ غور فکر گژھِ نہٕ تتھ کامہِ پٮ۪ٹھ کِہیٖنۍ۔ یا ییٚتہِ نہٕ کِہیٖنۍ، گرس منٛز آسو أسۍ، خاموشی ٲسِن، توتہِ ترٛاوو أسۍ تَمہِ پوٚتُس ٹی وی، تاکہِ یُس یہِ تفکر تہٕ تدبرٕچ یہِ صلٲحیت چھِ، یہِ گژھِ ساکت۔ قرآن فرماوان سورہ ملکس اندر، اللہ تعالیٰ فرماوان، ییٚلہِ ہسا یِم جہنمی جہنمس اندر گژھن، یِم کرن اعتراف۔ کتھِ ہُنٛد اعتراف کران؟ لو کنا نسمع او نعقل ما کنا فی اصحاب السعیر۔ اے کاش اسہِ آسہِ ہا نسمع، اسہِ آسہِ ہا بوٗزمٕژ، او نعقل، اسہِ آسہِ ہا عقلہِ کٲم ہیٚژمٕژ، ما کنا فی اصحاب السعیر، أسۍ آسو نہٕ جہنمیَن منٛز وٕنکیٚس۔ اللہ تعالیٰ فرمان، فاعترفوا بذنبہم، یِمو کوٚر پننٮ۪ن گۄناہن ہُنٛد اقرار، فسحقا لاصحاب السعیر، لعنت ٲسِن یِمن جہنمیَن پٮ۪ٹھ۔ یِمو کوٚر پننہِ پانے گۄناہن ہُنٛد اعتراف پانے، کہِ اَسہِ ہسا کوٚر یہِ گۄناہ۔ أسۍ ٲسۍ نہٕ عقلہِ ہٕنٛدۍ گُرۍ دوران، کسب تہٕ یِم ہسا ہیٚچھ اَسہِ، مگر دیٖنہٕ خٲطرٕ اوس نہٕ اَسہِ ٹایم، اَتٮ۪ن ٲسۍ أسۍ بیکل لاگان، دیٖنہٕ نِش ٲسۍ لاگان أسۍ بیکل۔ قرآن چھِ کران پانے حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام یہِ غور فکرٕچ اکھ گوشہٕ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز زندگی اندر غور فکر۔ مگر ییٚلہِ أسۍ جانور قۄربان چھِنہٕ کران، أسۍ چھِنہٕ غور فکر کران، اَسہِ چھِ آسان فکر تَمہِ ساتہٕ أمِس کۭتیاہ رِستہٕ تہٕ گۄشتاب بَنَن۔ تَمہِ ساتہٕ چھِ آسان یِہوٚے سٲنِس دٮ۪ماغَس منٛز، أمِس کۭتیاہ رِستہٕ تہٕ گۄشتاب۔ غور فکر چھِنہٕ أسۍ کران کینٛہہ۔ ییٚتہِ سون جانور گژھِ آسُن بے عٲب۔ جانور سٕنٛدیو شرٲیطو منٛز چھُ اکھ شرط یہِ تہِ کہِ جانور گژھِ عٲب آسُن، نہ گژھِ لوٚنٛگ آسُن، نہ گژھِ کوٗن آسُن، نہ گژھِ زوٚر آسُن، نہ گژھِ کَنہٕ ژوٚٹ آسُن، نہ گژھِ زنٛگ ژھیٚنمٕژ آسٕنۍ۔ مگر ژےٚ کوٚرتھٕ پننہِ زندگی پٮ۪ٹھ کُنہِ دۄہ غور کہِ یۄس یہِ میٲنۍ لایف چھِ، یۄس یہِ میٲنۍ زندگی چھِ، یہِ چھا بے عٲب؟ یَتھ منٛز کۭتیاہ عٲب چھِ میانہِ زندگی؟ ییٚلہِ جانور گژھِ بے عٲب آسُن، یہِ گژھِ نا پانہٕ آسُن بے عٲب؟ أمۍ سٕنٛزِ زندگی منٛز یہِ کوٗتاہ بد کردار چھُ، بے حیا، بے کردار، اور ساروی کھۄتہٕ بٔڑ جہالت یۄس چھِ أمِس، یہِ چھُ بے علم چھُ یہِ۔ ساروی کھۄتہٕ بٔڑ، بقولِ ڈاکٹر احمد دیٖدات رحمۃ اللہ علیہ فرماوان، دَپان، مُسلمانن سٕنٛدِ خٲطرٕ چھُ أمِس بوٚڑ بار، اِسلام خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ، یُس اِسلامَس تہس نہس چھُ ژھٕنان کٔرِتھ، سُہ چھُ أکِس مُسلمان سُنٛد بے علم آسُن آسان۔ کیٛازِ ییٚمہِ ساتہٕ یہِ عمل چھُ کران، غٲر مُسلِم چھُ سمجھان یِہوے چھُ دیٖن۔ یہِ چھُ أمۍ سٕنٛدِ بٔڑ خٲطرٕ۔ ییٚمہِ ساتہٕ أسۍ جانورس یِم شرٲیِط وٕچھو، یہِ گژھِ بے عٲب آسُن، تَتہِ وٕچھو أسۍ یہِ تہِ کہِ مےٚ منٛز کۭتیٛاہ عٲب چھِ، تِم دوٗر کرنٕچ کوٗشِش کران۔ ییٚلہِ أسۍ قۄربٲنی ہُنٛد جانور مارو، أسۍ چھِ آسان وٕچھان ران چھا سوزُن اَسہِ سُنِس کِنہٕ أسۍ کیٛاہ چھِ کرُن۔ حالانکہ ییٚمہِ ساتہٕ أسۍ جانور قۄربان کرون، تَتٮ۪تھ چھُ جانور وَنان، "إن صلاتي ونسكي ومحياي ومماتي لله رب ال۔" تُہۍ وٕچھِو گۄڈٕنٮ۪تھ اللہ تعالیٰ ہن کیٛاہ ووٚن؟ گۄڈٕنٮ۪تھ ووٚن اللہ تعالیٰ ہن نٮ۪مازِ ہُنٛد تذکرٕ۔ تَمہِ پوٚتُس ووٚنُن کَمیُک تذکرٕ؟ تَمہِ پوٚتُس چھِ قۄربٲنی، "إن صلاتي ونسكي"، گۄڈٕنٮ۪تھ نٮ۪ماز، پَتہٕ کیٛاہ؟ پَتہٕ قۄربٲنی۔ مگر قۄربٲنی کَرَن وول چھُ آسان، أمِس چھُ آسان فجر تہِ فوت گوٚمُت، أمِس چھُ ظہر تہِ فوت گژھان، عصر تہِ فوت گژھان، خۄفتَن تہِ، شام تہِ، أمِس چھِ آسان سٲلِم نٮ۪ماز گٔمژٕ فوت۔ مگر یَپٲرۍ چھِ آسان رسمہِ برٛونٛہہ برٛونٛہہ پَکان، ہے، بہٕ چھُسے قۄربان کَران۔ أمِس چھُ غور فِکر کَرُن کہِ بہٕ ما چھُس بے نٮ۪مٲزۍ۔ بے نٮ۪مٲزۍ تہٕ قۄربٲنی چھُنہٕ کانٛہہ واٹھ۔ بے نٮ۪مٲزۍ یُس آسہِ، تٔمِس چھُنہٕ کانٛہہ حق سُہ چلان أمِس جانورَس پٮ۪ٹھ چھُرۍ۔ قۄربٲنی چھِ عند امام ابو حنیفہ وٲجِب۔ یِم باقٕے ائمہ چھِ، تِم چھِ وَنان، یہِ چھِ سُنت، مگر نٮ۪ماز کیٛاہ چھِ؟ نٮ۪ماز چھِ فرض۔ گوٚو، بے نٮ۪مٲزۍ یُس آسہِ، تٔمِس چھُنہٕ کانٛہہ یہِ حق سپدان سُہ چلان أمِس جانورَس پٮ۪ٹھ چھُرۍ۔ أسۍ چھِ غور فِکر کران، أسۍ چھِ پَتہٕ فون کران، "مولوی صٲب، یِم حظ یِم قۄربان چھِ أڈجہِ چھِ، یِمَن کیٛاہ کَرو؟" قرآنَس منٛز ما چھِ اَسہِ ٹایم؟ اَسہِ چھُ قۄربٲنی یِم أڈجَن کیٛاہ کَرو پَتہٕ؟ أڑۍ چھِ آسان پَتہٕ فون کران، "مولوی صٲب، یُس یہِ قۄربٲنی ہُنٛد یہِ جانوَر چھُ، یہِ ماز ہٮ۪کہٕ بہٕ دٔگِتھ کِنہٕ کِہیٖنۍ ہٮ۪کو دٔگِتھ؟" أسۍ چھِ یِمَن چیٖزَن پٮ۪ٹھ کران غور فِکر۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اَسہِ اُباران اَمہِ خٲطرٕ کہِ تُہۍ کٔرۍتو کیٛاہ؟ غور فِکر۔ تُہۍ کٔرۍتو تفکر۔ نہیں ہے تجھ میں ایثار اسماعیل جیسا، ممکن نہیں تو غلامی کے شکنجے میں ہوتا۔ شٲعر وَنان، دَپان، اگر ژےٚ حضرت اسماعیل سُنٛد جذبہٕ آسہِ نا، ژٕ آسَکھ نہٕ تیٚلہِ غلٲمی ہٕنٛدِس شِکنجَس منٛز، ژٕ آسَکھ نہٕ غلٲمی ہٕنٛدِس شِکنجَس منٛز۔ بیٚیہِ چھِ مُسلمانَن وٕنکیٚس بٔڑ بارٕ، یہِ گژھِ یہِ کَتھ یاد تھاوٕنۍ، حکومت کے بدلنے سے حالات نہیں بدلتے ہیں۔ حکوٗمت کۄس تہِ ییٖتَن، حالات چھِنہٕ بدلان، اعمال کے بدلنے سے حالات بدلتے ہیں۔ عملہِ سۭتۍ چھِ حالات بدلان، حکوٗمت بدلنہٕ سۭتۍ چھِنہٕ حالات بدلان بِلکُل کِہیٖنۍ۔ عملہِ سۭتۍ چھِ حالات بدلان۔ یہِ بے حٮ۪س قوم چھُنہ آسان، یُس بے حٮ۪س قوم چھُ آسان، زِندٕ قوم چھِ تدبیٖر کران، مُردٕ قوم چھِ شکایت کران ہمیشہِ۔ یُس زِندٕ قوم چھُ آسان، سُہ چھُ آسان تدبیٖر کران، اَمہِ بے کسی کٔسی سۭتۍ کَپٲرۍ نیرو أسۍ نٮ۪بر اَمہِ منٛز۔ یۄس یہِ غلٲمی چھِ، اَمہِ منٛز کِتھ پٲٹھۍ أسۍ نیرو نٮ۪بر؟ مگر یُس یہِ مُردٕ قوم چھُنہ آسان، یہِ چھُ آسان کران خٲلی کیٛاہ؟ یہِ چھُ آسان شکایت کران۔ ییٚلہِ أسۍ أمِس کوترَس ژھٕنو نا پَر ژٔٹِتھ، برٛٲر تہِ چھِ تٔمۍ سُنٛد پَتہٕ شِکار کران۔ برٛٲر تہِ چھِ تٔمۍ سٕنٛز شِکایت کران۔ ییٚلہِ ژٕ درُست آسَکھ، کٲنٛسہِ ہٕنٛز مجال چھَنہٕ سُہ کیٛاہ ہیٚکہِ چون شِکار کٔرِتھ۔ مگر کٲم چھِ، ژٕ گژھکھ کیٛاہ آسُن؟ درُست آسُن۔ تانتٲرۍ ییٚلہِ بغدادَس پٮ۪ٹھ چھِ حملہٕ کران، تَتہِ چھِ آسان ہلاکو خان سٕنٛز اَکھ کوٗر آسان۔ یہِ چھِ أکِس بُزرگَس وٕچھان، یہِ بُزرگ چھُ آسان یِمَن جوانَن دیٖنٕچ تعلیٖم دِوان۔ یہِ چھُ پنٛنٮ۪ن یِمَن سِپاہَن دِوان حُکُم، یہِ کھکھرِ أنِوُن یہِ بٕڈٕ مےٚ نِش۔ ییٚلہِ یہِ بٕڈٕ اوٚنُکھ أمِس نِش، ہلاکو خان سٕنٛز کوٗر چھِ أمِس وَنان، دَپان چھُس، "ژےٚ چھُے نا ایٖمان خۄدایَس پٮ۪ٹھ؟" دَپان چھُس، "آ، مےٚ چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان۔" نہ، "ژےٚ چھُے نا یہِ تہِ ایٖمان، اللہ تعالیٰ ییٚمِس یَژھان چھُ، تٔمِس چھُ حکوٗمت دِوان، تٔمِس چھُ غلبہٕ دِوان؟" دوٚپنَس، "آ، مےٚ چھُ بِلکُل اَتھ پٮ۪ٹھ بھروسہٕ۔" دوٚپنَس، "تیٚلہِ وَن ژٕ، ہلاکو خانَس سۭتۍ چھُ وٕنکیٚس اللہ تعالیٰ، کیٛازِ اَسہِ ہسا کوٚر بغداد تاراج۔" یہِ بُزرگ چھُ أمِس وَنان، دَپان چھُس، "مےٚ چھُ ایٖمان اللہ تعالیٰ ہَس پٮ۪ٹھ، مگر ژےٚ چھُے یاد سُہ تُہۍ چھِو جَب رَچھان، یِم ہلاکو خان سُنٛد یُس یہِ فوج ٲسۍ، یِم ٲسۍ قبٲیِل، یِم ٲسۍ جَب رَچھان واریاہ۔" دوٚپنَس، "آ، أسۍ چھِ جَب رَچھان۔" دوٚپنَس، "جَب رَچھنہٕ خٲطرٕ کیٛاہ چھَکھ ژٕ کَران؟" دوٚپنَس، "مےٚ چھِ اَمہِ خٲطرٕ ہوٗنۍ تھٲومٕتۍ، ییٚلہِ یہِ جَب اورٕ یورٕ ژَلان چھِ، ہوٗنۍ چھِ یِوان، یہِ چھِ یِمَن جَبَس اَنان کیٛاہ؟ واپَس اَنان، تاکہِ باؤنڈری سرحد نٮ۪بَر نیرِ نہٕ یہِ فوج کِہیٖنۍ۔" دَپان چھِس، "بَس، أسۍ ٲسۍ اللہ تعالیٰ سٕنٛدۍ نافرمان بَنے أسۍ، اللہ تعالیٰ ہَن کٔرۍ مُسلط یِم ہوٗنۍ تۄہہِ اَسہِ پٮ۪ٹھ، تاکہِ أسۍ یِمو اللہ تعالیٰ سٕنٛدۍ کیٛاہ؟ وَتہِ کُن واپَس، اللہ تعالیٰ سٕنٛدِ دیٖنَس کُن واپَس۔ نَتہٕ چھِ اَسہِ تہِ، اللہ تعالیٰ چھُ وٕنکیٚس تہِ وَنان، أنتم الأعلون إن كنتم مؤمنين، تُہۍ ہا روٗزِو سربُلند اگر کیٛاہ ٲسِو تُہۍ، مگر شرط چھُو مومِن۔ یا چھُ قرآن اَپُز، نَتہٕ چھِنہٕ أسۍ مومِن، دۄیو منٛز چھُ اَکھ چیٖز۔ یا چھِنہٕ أسۍ مومِن کِہیٖنۍ، نَتہٕ کیٛاہ چھِ؟ نعوذ باللہ، نَتہٕ چھُ قرآن اَپُز وَنان۔ قرآن وَنان، أنتم الأعلون إن كنتم مؤمنين۔ مُلکَن ہٕنٛدۍ حکوٗمت بدلہٕ سۭتۍ چھِنہٕ خۄداے سٕنٛز خۄدایت بدلان بِلکُل کِہیٖنۍ۔ اَتھ پٮ۪ٹھ گژھِ نہٕ تھاوُن۔ ایٖمان گژھِ تھاوُن کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ آج بھی ہو جو ابراہیم سا ایمان پیدا، آ کر سکتا ہے اندازِ گلستان پیدا۔ مگر ژےٚ گژھِ ایٖمان آسُن حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ اللہ تعالیٰ ہَس کُن چھُ دُعا، اللہ تعالیٰ دِیِن بوزنَس سۭتۍ عمل کرنُک توفیٖق۔ پاک پروردگارا، بیمارن کر شفا۔ یا اللہ، یِم گرن اندر بیمار، تِمن کر شفا۔ یا اللہ، یِم ہسپتالن اندر بیمار، تِمن کر شفا۔ یا اللہ، موسم بیمارن کر شفا۔ یا اللہ، بزرگ بیمارن کر شفا۔ یا اللہ، بزرگ بیمارن کر شفا۔ یا اللہ، یِمو حج بیت اللہ کوٚر، یا اللہ، تِہُنٛد حج کر قبوٗل۔ یا اللہ، تِہُنٛد حج کر قبوٗل۔ پاک پروردگار، اَسہِ تہِ واتناو تَتھ جایہِ۔ پاک پروردگار، اَسہِ تہِ واتناو تَتھ جایہِ۔ یا اللہ، یِمو حج چھُ کوٚرمُت، تِہُنٛد حج کر قبوٗل۔ یا اللہ، تِم اُبھارُکھ عملہِ پٮ۪ٹھ۔ پاک پروردگارا، تِمن دِ عملہِ پٮ۪ٹھ استقامت۔ یا اللہ، بیمارن کر شفا۔ یا اللہ، بیمارن کر شفا۔ یا اللہ، سٲنۍ قربٲنی کر قبوٗل۔ یا اللہ، پتھر پیمتٮ۪ن کر دستگیری۔ یا اللہ، پتھر پیمتٮ۪ن کر دستگیری۔ یا اللہ، بے اولادن سوز صالح اولاد۔ یا اللہ، بے اولادن سوز نیک اولاد۔ یا اللہ، قرض دارن قرضس ادا۔ یا اللہ، بے روزگارن سوز رُت روزگار۔ یا اللہ، بے روزگارن سوز رُت روزگار۔ یا اللہ، بے روزگارن سوز رُت روزگار۔ یا اللہ، طالب علم کر کامیاب۔ یا اللہ، سانٮ۪ن والدینن کر مغفرت۔ یا اللہ، ییٚمہِ محل کٮ۪ن امواتن کر مغفرت۔ یا اللہ، سانٮ۪ن والدینن کر مغفرت۔ یا اللہ، جنت الفردوس کرُکھ عطا۔ یا اللہ، جنت النعیم کرُکھ عطا۔ یا اللہ، تِہنٛزٕ قبرٕ کر پُرنوٗر۔ یا اللہ، قبرِ ہٕنٛدۍ منٲزِل کرُکھ سہل تہٕ آسان۔ یا اللہ، تِہنٛدۍ درجات کر بُلند۔ یا اللہ، تِمن کر تورُک عالم جان۔ یا اللہ، اَسہِ کر دۄنوَے عالم جان۔ یا اللہ، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ یا اللہ، سکرات الموت کٔرۍ زِ سہل تہٕ آسان۔ یا اللہ، مرنہٕ برونٛہہ دِزِ مرنٕچ تیٲری کرنُک توفیٖق۔ یا اللہ، اَسہِ دِ سُلہِ وۄتھنُک توفیٖق۔ یا اللہ، قرآن پرنُک توفیٖق۔ یا اللہ، نماز پرنُک توفیٖق۔ یا اللہ، نماز پرنُک توفیٖق۔ یا اللہ، نوجوانن کر حفاظت۔ یا اللہ، نوجوانن کر حفاظت۔ یا اللہ، سانٮ۪ن بیٚنٮ۪ن، ماجٮ۪ن بیٚنٮ۪ن کر پردٕچ ژادر عطا۔ یا اللہ، حیِچ ژادر کرُکھ عطا۔ یا اللہ، پردٕچ ژادر کرُکھ عطا۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله.